Suratul Bakara. Amik ayet number 55, 56 aur 57. Allah Taala kara bayan wala nabluwannakum bi shay'in min al khawf. Zarur bil zarur ash azma hoti. Dushman sindi khawf usit. Dushman sun pete larz. Dushman as khuchi hoti. Lam sharbi as andar lagan taqid khatr. Yani lazman gachi dushman sun khawf dushman sun dar gashtai. Wal ju bachi sindi azma ho. Wal naqsim min al anwal wal anfus. Zu aitibar ti wait noksan. جسمس تي واي تقليف مالس تي گش کمی والسمرات استاي روزي چھو استاي زراعت چھو استاي میواجات یا فصل چھو امی زری تي آزماو کہت سلی کرو رزق سندر گش کمی وبشر الصابرین مگر خوش خبری چھ ایم صبر کرن ول آسن الذين اذا اصابتهم مصيبه يمكم چيم خوش بخت ي خوش خبري كما نايدن ام صبر كارن ويل كما اسن اور صبرك تقاضي كيا شو الذين اذا اصابتهم مصيبه يلي من كان مصيبه تا شي من در پیش مصيبه گو پرت کا سو چیز يوز انسان اس خطر اذیت اس تکلیف دے اس پریشان کرے ات چھ اس ونان مصیبہ چاہے سہ لکٹ آس چاہے سہ بوڑ آس سہ جانی آس سہ مالی آس یہ گو مصیبہ یل تہ کن قسم کا تکلیف اذیت نقصان گھس یہ روی کیا آس قالو یہ آسن ونان انا للہ و انا الیہ راجعون اس اللہ تعالی سنز ملکیت سہ سون مالک حق مالک ہے ملک و انا الیہ راجعون اور تمسی کن چھ واپس گسن آج گو یہ نقصان یہ اس رب سند طرف میں ات پہ کر برداشت اور پگہ میں پن زو زٹ ہتھ نیر حقیقت اس اللہ تعالیس کن رجوع کر صبر تقریباً قرآن مجیدس من ست کھت زیادہ لٹ آمت اور اچھ صبر محدود معنی پتہ اس ونان صبر حض گو یل کان تکلیف واتی تیل چھ صبر کرن یہ صبرک صرف 33% اپر چھ بار بار یتن ذکر کران یہ صبر یس چھ وسیل لفظ صبر چھ آسان اللہ طاعت یم اطاعت چہ کامہ چھ یمن پٹھ مستقیم روزن یمن پٹھ استقامت کرن یہ چھ صبر صبر چھ آسان الصبر عن المعصیہ گناہ نش دور روزن پن پان حرام کردہ امور نش پس رٹن یہ چھ صبر بیچ الصبر على العزاء والمصائب مشکلات تکلیفن پہ برداشت کرن یہ چھ صبر بہرحال یم صابرین آسن ات آیت بیناس اندر اللہ تعالیٰ کریمن ترے انعام ذکر یل مصیبتن پہ صابر بنن تیل کیا دموکھ نمبر اکھ اولئک علیہم الصلوات اللہ تعالیٰ گژھ یمن پہ مہربان اللہ تعالیٰ سن مہربانی آس یمن پہ نمبر زو و رحمہ اللہ تعالیٰ سن رحمت آس یمن پہ اور نمبر ترے المحتدون و اولئک هم المحتدون یم آسن ہدایت یافت یل اس قرآن مجید چھ مطالعہ حض کران تکیاز اس یہ خیر و شرک معاملہ چھ تقدیرک معاملہ چھ یہ پیچید پہمت اور ونکن کس دورس من یم سات فلسف شام لاجک ام ذریعہ کت کر سائنس آج سائنسی دور ماڈرنائزڈ دور سانین جوان یا تم پمت لکھمت زن یونیورسٹی گھن کالجن من اور اسلام چھ گہرائی سان مطالعہ کی اخ بوڑ اعتراض آسان اخ بوڑ بار کنفیوژن چھ ات تقدیر خور و شر کس بارس من پتہ قرآن مجید تہ پران بظاہر بظاہر اس باسان یہ تعوذ باللہ تضاد کی گہر مطالعہ آسان
أسۍ چھِنہٕ قۄرانَس پٮ۪ٹھ تدبر تہٕ تفکر کران کینٛہہ. وٕچھو کِتھ پٲٹھۍ چھِ تضاد باسان اور یہِ تضاد کِتھ پٲٹھۍ گژھِ دوٗر ییٚلہِ أسۍ گہرٕ مُطالعہٕ کرو قۄرانہِ مجیٖدَس. اللہ تعالیٰ چھُ وَنان سورہ تغابنَس منٛز رۄب فرماوان ما اصاب من مصیبہ, یہِ کینٛژھا تۄہہِ تکلیٖف واتہِ, اذیت واتہِ, پریشٲنی لاحق گژھِ, نقص گژھِ, کمی گژھِ, سُہ کیاہ چھُ؟ الا باذن اللہ, سُہ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان. یِتھے پٲٹھۍ چھُ اللہ تعالیٰ وَنان سورہ الحدیدس منٛز ما اصاب من مصیبہ, یہِ کیاہ سا مصیبہ تکلیٖف فی الارض یتھ دُنیاہس منٛز چھُ انسانس یِوان, ولا فی انفسکم, یا ذاتِ اعتبار جسمِ اعتبار چھُ واتان نۄقصان, الا فی قتابٍ, یہِ چھُ اسہِ لیوٚکھمُت تتھ کِتابہِ اندر کمہِ برونٛٹھ, من قبل ان نبرأها, اون چھُ آسان یہِ پٲدٕ گژھنے یہِ مصیبت, اللہ تعالیٰ ہن چھُ یہِ لوحِ محفوظس منٛز سٲنِس مقدرس منٛز لیوٚکھمُت. سورہ شوراہس منٛز چھُ روبن کران بیان, گوٚو یِم زایہِ تہِ بینا سورہ تغابن سورہ الحدیٖد, یِمو دۄشوٕے سۭتۍ توٚر فِکرِ کہِ یُس تہِ اِنسانَس شر, مُصیٖبت, تکلیٖف, اذیت, یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ اور یہِ چھُ أہٕنٛدِس تقدیٖرَس لیٖکھِتھ. مگر ییٚلہِ أسۍ سورہ شوراہ چھِ پَران اَمِچ آیت نمبر 30, رۄب کَران بیا وَما اصابکم من مصیبتٍ, یُس تۄہہِ مُصیٖبت چھُو یِوان, آیہِ تکلیٖف, اذیت, پریشٲنی, لاحق, فبِما قصبت ایدیکم, یہِ چھُ تۄہہِ پنٛنٮ۪ن بد عمالٮ۪ن ہُنٛد سزا, یہِ چھُ تۄہہِ اَتھن ہُنٛد کرتوٗت. ییٚلہِ عام کارِ یِم آیات چھِنہ پَران أمِس چھِ باسان ٹکراو, اگر یورٕ ووٚن نَمن دۄن آیہِ تہِ بیناتن اندر رب العالمیٖنن کہِ مُصیٖبت چھُ میانہِ طرفہٕ, یہِ لیکھوٗ مےٚ تۄہہِ تقدیٖرس, یورٕ چھُ رب وَنان نہ یُس تۄہہِ مُصیٖبت آوٕ یہِ چھُ تُہنٛدٮ۪ن اَتھن ہُنٛد کرتوٗت, وۄنۍ چھے اِنسانس پنٕنٮ۪ن عملن ہُنٛد سزا کِنہٕ یہِ چھُ رۄب سٕنٛدِ طرفہٕ آزمٲیش, گوٚو حظ کنفیوٗجن پٲدٕ. اور یہِ چھُ جدیٖد ذہنس تہِ گژھان یِمے مسٲیِل پٲدٕ یُس فلسف زدہ چھُ زیادٕ پہمتھ آسان, دَپان ہے یورٕ حظ چھُ قۄران وَنان یہِ چیٖز, یورٕ چھِ یہِ وَنان یہِ چیٖز, ناوُز بِلّہ, تیٚلہِ چھُ قۄرانَس اندر ٹکراو, اَتہِ چھِ کنٹرڈِکشن. گۄڈٕ سَمجھو یہِ نۄقتہٕ, اَمہِ پَتہٕ یِمو اِنشاء اللہ مضموٗنَس کُن, تِکیازِ اَمہِ مُقدِمہ برونٛٹھ یی نہٕ اَسہِ پَنُن مضموٗن سَمجھ کیٚنٛہہ, یہِ کیاہ مسلہٕ چھُ. یاد تھٲیزیو دُنیاہَس منٛز یِم تہِ پریشٲنی چھِ لاحق اِنسانَس گژھان, یِمن پریشٲنین ہُنٛد مقصد کیاہ چھُ, مُصیٖبت یِنُک مقصد کیاہ چھُ, تکلیٖف اذیت واتنُک مقصد کیاہ چھُ, ترٛےٚ چیٖز. نمبر اکھ الابتلاء, امتحان, آزمٲیش. نمبر زٕ التنبیہ, الٲٹ گژھُن, رۄب سٕنٛدِ طرفہٕ وارنِنٛگ, کٲشِر پٲٹھۍ چھِ وَنان أسۍ ژینوٕنۍ. اور نمبر ترٛےٚ سُہ گوٚو گۄنہن ہُنٛد سزا. یہِ سَمجھو أسۍ تیٚلہِ أسۍ اِنشاء اللہ یِم قۄرانہِ مجیٖد چھِ آیہِ تہِ پنٛنِس پَسہِ منظرَس منٛز سَمجھ. یُس یہِ رۄبَن وَنان سورُے بَکرٕچ آیت وَلا نَبلو وَنَّکُم بِشَیْء مِنَ الْخَوْفِ وَالْجُوْع, ضروٗر ضروٗر آزماوو تُہۍ أسۍ دُشمن سٕنٛدِ خوفہٕ سۭتۍ, دُشمنَن ہُنٛد ڈر ترٛاوو تُہٕنٛدِس دِلَس منٛز, یا پَتہ وَنہٕ زُوَس وَتہِ نۄقصان, مالَس وَتہِ نۄقصان, زِراعتَس وَتہِ نۄقصان, کٔمی گژھِ اَتھ اَندَر. اور مگر سۭتی آو وَننہٕ یہِ چیٖز کہِ ییٚلہِ یِم چیٖز گژھن, یُس اَتھ رِیَکشَن کَرَن وول مُسلمان موٗمِن آسہِ, سُہ چھُ وَنان الَّذِینَ اِذَا أَصَابَتْهُمْ مُصِیبَةٌ قَالُوا اِنَّا لِلَّهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ, یہِ گٔے آزمٲیِش. یِم تہِ مصٲیِب أمِس یِن, پریشٲنی لاحق گژھن, یِم چھِ موٗمِنَس آسان آزمٲیِش, تِکیٛازِ یِموٕے گژھِ نہٕ موٗمِن جنتَس منٛز. برونٛٹھ کُن کَرو أسۍ تِم احادیٖث, تِم آیات ذِکِر, اللہ تعالیٰ چھِ دَپان یوٗت کال نہٕ بہٕ تُہۍ آزماوو یوں ہی ترٛاوو نہٕ بہٕ تُہۍ جنتَس منٛز. گٔرِتھ حظ کٲشِر پٲٹھۍ چھِنہ کُندَن بَنُن, گٔرِتھ گٔرِتھ کَڑٕ بہٕ گۄڈٕ, اَدٕ ترٛاوو تُہۍ بہٕ جنتَس اَندَر. اور دوٚیِم چیٖز, سۄ گٔے تَمبیٖح, ژینہٕ وٕنۍ کٲشِر پٲٹھۍ وارنِنٛگ, یِتھ پٲٹھۍ کٲشِر پٲٹھۍ چھِ أسۍ وَنان بَچَس, ژےٚ چھی نہ وَنان یِمہٕ کَر, تاکہِ یہِ گژھِ اَمہِ غلطی نِش باز یُن.
پَتہٕ چھَنہ میٲنۍ پَتہ، پَتہٕ لایے نہ بہٕ تیٚلہِ، پَتہٕ کَرے نہ بہٕ یہِ. اَتھ چھِ أسۍ وَنان وارنِنٛگ دِنۍ، تنبیہ دِنۍ. اللہ تعالیٰ فرماوان زہر الفساد فی البر والبحر، خۄشکی منٛز تہِ گوٚو وۄنۍ فساد پٲدٕ، اور ترس منٛز سمندرن منٛز تہِ چھُ وٕنکیٚنس فساد. یعنی کانٛہہ جاے بَچے نہٕ أمِس بِگاڑنَس. یہِ کٔمۍ حظ کوٚر یہِ فساد پٲدٕ؟ اَتھ ما آیہِ ہیٚرِ کانٛہہ مَلک، ہیٚرِ ما آو کانٛہہ ایلینن ہُنٛد گرُپ؟ بہرحال اِسلامَس اَندر چھُنہٕ ایلینن ہُنٛد کانٛہہ تصورٕے، مَگر آز چھِ أسۍ یِہوے لینگویج یِوان سَمجھ. یِمو بِگوڑ یہِ زٔمیٖن و آسمان، نہ یہِ فساد کوٚر پٲدٕ اِنسانن پانہٕ. تی وَنان رۄب بِما قصبت ایدی الناس، اِنسانن کوٚر نعمتن ہُنٛد غلط اِستعمال. ییٚلہِ نعمتن ہُنٛد غلط اِستعمال گوٚو اَمہِ سۭتۍ پھٔلیو فساد تہٕ بِگاڑ. مَگر سۭتی وَنان رۄب یہِ چھو تمبی، یہِ چھو وارنِنٛگ، یی واپس. لِیُذِیقَہُم بَعْضَ الَّذِی عَمِلُوا لَعَلَّهُمْ یَرْجِعُونَ. أسۍ چھِو تۄہہِ پَتہٕ مَزٕ چَکھاوان اَمہِ عذابُک، أسۍ چھِ دَپان تُہۍ یِیِو بیٚیہِ واپَس لوٗٹِتھ اللہ تعالیٰ ہَس کُن. لَعَلَّهُمْ یَرْجِعُونَ لفظ یُس چھُ یہِ گٔے تمبی، یہِ گٔے وارنِنٛگ. یِتھ پٲٹھۍ أسۍ کٲشِر پٲٹھۍ چھِ پَنٕنِس بَچَس وَنان اَمہِ نِش روز دوٗر، وَرنہ پَتہٕ لایے بہٕ تیٚلہِ. یِتھَے پٲٹھۍ چھُ رۄب وَنان سورُے الف لام اَسجدَہَس اَندَر یا حامیٖم اَسجدَہَس اَندَر وَلَنُذِيقَنَّهُم مِنَ الْعَذَابِ الْأَدْنَى دُونَ الْعَذَابِ الْأَكْبَرِ. أسۍ چَکھاوو تُہۍ نزدیٖکُک عذاب. نزدیٖکُک عذاب مُراد گوٚو دُنیاہُک عذاب. کَمہِ برونٛٹھ؟ ییٚلہِ بوٚڑ عذاب یی سُہ گوٚو ٲخرَتُک عذاب. أسۍ دِمو تۄہہِ دُنیاہَس منٛز لۄکٕٹۍ لۄکٕٹۍ عذاب، قریٖب قریٖب عذاب، قریٖب قریٖب تکلیٖف، پریشٲنی، عزیت، اَمہِ برونٛٹھ تہِ پَتہ چھِ بوٚڑ عذاب. مگر سۭتی وَنان رۄب لَعَلَّهُمْ یَرْجِعُونَ، یی واپَس، وٕنہِ چھُ موقعہٕ. بیٹر لیٹ دِیَن نٮ۪بر، چھُ آسان عام طور ٹِپرَس لیکھِتھ، مگر منٛزٕ چھِ آسان تِژھ کانٛہہ کوٹیشَن یہِ چھُ اِنسانَس بوٚڑ سبق دِوان. اَمیُک معنی گوٚو اگر ژیرٕے گوٚو اَمہِ کھۄتَن کہِ پَتہٕ یی نہٕ واپَس، ژٕ کَر یِتھ پٲٹھۍ ڈرٛیورَس چھِ آسان یہِ اَکھ دَرٕس، ژٕ پٔکۍ زِ آرام سان، اگر ژیرٕے گٔے زِ بامبر کٔرۍ زِ نہٕ ژٕ ہیٚکھ نہٕ نہ اوس بِلا اللہ تعالیٰ بَچٲیِن، ژٕ ہیٚکھ نہٕ پَتہٕ واپسٕے. چھِ ڈرٛیورَس سَمجاوان اَمہِ کوٹیشَن سۭتۍ، أسۍ سَمجھو ییٚتٮ۪ن تہِ یہِ، وٕنہِ گوٚو نہٕ ژیر کیٚنٛہہ، وٕنہِ چھُ گۄنہَس اَندَر، یہِ واپَس، کَر توبہ، کَر رُجوٗع اللہ تعالیٰ ہَس کُن، اللہ تعالیٰ چھُ یہِ مغفرت کَرَن وول. وٕنہِ گوٚو یہِ ژیر، یہِ نہٕ أتھۍ اَسنَس اَندَر گۄنہٕ کِس اَسنَس اَندَر ٲش وَٹنَے، یہِ نہٕ أتھۍ منٛز شاہ گژھِ یہِ بنٛد. یِم لۄکٕٹۍ عذاب ییٚتہِ دُنیاہَس منٛز آیہِ یِم چھی نہٕ کِہیٖنۍ، اَصٕل چھُ یِوان ٲخرَتُک عذاب یِنہٕ وول. گوٚو دوٚیِم چیٖز چھُ آسان یہِ پریشٲنی، یہِ تکلیٖف لاحق گژھنُک، تمبی، واپَس یِیِو، مَدد یہِ بُنِل ہٮ۪ٹا پَروَردِگار، یِیِو سا واپَس. منٛزٕ برسایہِ نہٕ واریاہَس کالَس روٗدٕے، یِیِو مےٚ کُن واپَس. منٛزٕ واتنایہِ اَسہِ فصلَس نۄقصان، یِیِو واپَس. منٛزٕ واتنایہِ جانَس نۄقصان، پَنُن کانٛہہ عزیٖز، اقارِب، ٹوٹھ، یہِ نیرِ لۄکچہِ عُمرِ اَندَر، یِیِو واپَس. لَعَلَّهُمْ یَرْجِعُونَ، تاکہِ تُہۍ یِیِو اللہ تعالیٰ ہَس کُن واپَس. اور ترٛیٚیِم گوٚو پَتہٕ گۄنہَن ہُنٛد سزا. تِم وٕچھ اَسہِ مُختلِف اقوام ییٚتہِ پَتہٕ قومِ عاد، یِمَن اوس پنٛنِس طاقتَس پٮ۪ٹھ یوٗتاہ فخٕر، یِم ٲسۍ نہٕ مکانٕے بَناوان، یِم ٲسۍ گژھان پہاڑَس نِش، کٔنۍ ٲسۍ اَتھو سۭتۍ گَران، پَتہٕ ٲسۍ یِم ٲسۍ تھٔدۍ واریاہ بٔڑۍ قدامت سان، یِمنٕے کَنٮ۪ن تَل کَنۍ ٲسۍ پَنٕنۍ زِندگی بَسَر کَران، اور یِم ٲسۍ بٔڑۍ بٔڑۍ پَل تُلان، بَڑٕ طاقتور، طاقتَس پٮ۪ٹھ اوسُکھ ناز. اللہ تعالیٰ ہَن سوٗزُکھ تیُتھ واو، اَمہِ واوٕ سۭتۍ گٔے یِم یِتھ پٲٹھۍ زٔمیٖنَس پٮ۪ٹھ یِتھ پٲٹھۍ خٔزرٕ کُل چھِ نیران گۄڈٕ، اردوٗوَس منٛز چھِ وَنان اُکھاڑنہٕ اَتھ، زَن نہٕ ٲسی یِم. یِتھَے پٲٹھۍ آو قومہِ مدیَن، قومہِ سموٗد، یِم تہِ ٲسۍ بَڑٕ مارکیٹَس اَندَر، یُس آز چھِ گژھان اللہ تعالیٰ کَرِ رحم، یِم ٲسۍ ڈھنڈی ماران، یِم ٲسۍ نہٕ اِنصاف کَران کِہیٖنۍ. اللہ تعالیٰ ہَن کٔر مُسلط صرف آواز، اَمہِ آواز سۭتۍ گٔے یِتھ پٲٹھۍ أسۍ وَنان چھِنہ سُہ لٲر ہیوٗ یا اَل ہِش پَتھر پیٚنۍ، یا فِرعون یُس دعوا اوس کَران اَنا رَبُّکُم الْعَلَا، سَمندَر بُزِ کوٚرُن، سَمندَر گَرُک کوٚرُن. اور ترٛیٚیِم چیٖز چھُ آسان یہِ چھُ آسان عذاب. وۄنۍ گوٚو بیٚیہِ سوال پوٚو تۄہہِ، نہ حظ اَسہِ کَر تَرِ فِکرِ یہِ چھا رۄب سٕنٛز آزمٲیِش، یہِ چھا تمبی، کِنہٕ یہِ چھِ اَسہِ رۄب سُنٛد سزا. گۄڈنیُک چیٖز، سٲنۍ سلف ٲسۍ یوٗتاہ احتیاط کَران، تِم ٲسۍ دَپان اگر اَسہِ کانٛہہ تکلیٖف ووت نہ یہِ چھُ کوتٲہی مے منٛز، یہِ چھُ سانہِ کوتٲہی ہِنٛدۍ پٮ۪ٹھ سزا، حالانکہِ تِم ٲسۍ نہٕ ڈیلِبریٹلی کوتٲہی کَران. آز چھِ أسۍ عبادتَن ہِنٛدِس بارَس منٛز سُست،
حلال و حرام کس معاملس من بالکل سہ ذہن مزے کوڑمت یا باقی معاملات عبادات سہ سانو ذہنوں مزے درام اس کیا سمجھو فیصلہ کرن ول چھو تی پانے بپانے حض پنس پانس پہ انسان پانے گواہ مگر یل علماء نشن یم چیز تھے یم نصوص تھے دوبک اس کے پٹھ حض لگے پتہ یہ سانہ خطر عذاب یہ رب سند طرف سانہ خطر آزمائش کن اللہ تعالیٰ چین ون دن ولو واپس مے کن تمو دس کی علامات کی چیز کرک ذکر فرموک یل مصیبت یہ نا انسانس امی مصیبت پتہ یل صبر کر اور امہ پتہ آج اللہ تعالیٰ سن شکر کران پن تعلق کر مضبوط پروردگار ست اور نیکن ہند رجحان بڑھ سمجھ یہ رب سند طرف امس آزمائش امس یہ تکلیف لاحق گو یمس یہ مصیبت لاحق گو یمس یہ اذیت واچ اگر امہ اذیت پتہ اللہ تعالیٰ سے تعلق مضبوط کر ام کر واپس رجوع بی ربس کن یا واپس پروردگارس کن ام کر گناہ ترک ام کر عبادت اندر بی اہتمام سمجھو زی اہند خطر اس آزمائش ورنہ اگر ام پتہ بکھرو یہ گو بی مزید ان گناہن من نڈر سمجھو زی اہند خطر سے عذاب اس کرو وہ فیصلہ بحثیت قوم یت امتس یہ مسائل ونکینس یہ سانہ خطر عذاب کن یہ سانہ خطر آزمائش بہرحال اس اسلام کی فلسفہ چھنا مشکلات ہند یہ چیز کیا ذکر پیوان حض کریں اس مختلف مشکلات مز گیر کیسن مالی پریشانی کیسن اولادن ہز پریشانی کیسن حالات دیگر گم کیسن ذاتی بی کا معاملہ پن پن یہ ہر کانہہ پریشان یہ کت کامن کھو مطمئن کھا ہیکہ ون بہ زندگی من مطمئن میانہ زندگی من اضطراب ہر کن نت کن رنگ پریشان کھا نت کم وہ پتہ انسانس کیپیسٹی یہ کم اعتبار کر ان ریشن ان مصیبت من کت پہ روز یہ ڈٹت گو مصیبت یون دنیاوی مشکلات یون یہ زندگی ہند یت ونو نا گزیر حص جز ان لا ينفق عربیس مز ونان یہ لازمی مشکلات ان ہر کس انسانس لازمی مگر یہ سمجھو اس وچو صرف اخ پہلو آز یل سانہ خطر آزمائش آن بروٹ کن ون سانہ خطر کت پہ سزا اس کت پہ بچو پتہ تھی بارس من رب العالمین مختلف نصوص اس بروہ کن تھوان سورۃ الانبیاء اللہ تعالیٰ فرماوان ونبلوکم بالشر والخیر اس دمو تہ مز خیر تہ نعمت تہ کرو عطا خوشحالی کرو عطا آسودگی دمو وشر تکلیف ای فقر ای غربت ای پریشانی گسن لاحق دشمن سند خوف آس مگر یاد تھو فتنہ تن یہ ساری آزمائش پنہ پنہ کیپیسٹی من وعلینا ترجعون مقصد چاکوئی واپس لوٹ یہ اخ ترما گئی عام اگر تھی پتہ سیاست تھوڑا گھر واپسی یہ کر گھر استعمال ہے گھر واپسی اصل ہسا یہ اوسمت ہندو دھرم یہ ہسا کرنک مجبورن پتہ کنورٹ یہ ہسا کرنک بائی فورس بیس مذہبس اندر ولو اس تھی ویلکم کر کرو گھر واپسی رب چھ ونان یتن گھر واپسی اصل انسان بحث تو مسلمان زیان یہ اخ ترم بیا مسلہ حس بل تیل گھس بہ فلسفس من اچھا گوڑ ہیومن بیئنگ انسان کن اچھا گوڑ مسلمان یہ ووت اخ بوڑ بار مسئلہ یت آج ونان وہ دپان ہے بوڑ مذہب حس گئی انسانیت چھ یہ ونان مسلمان مسلمان گئی پتہ گوڑ گئی انسانیت رسول اللہ صلی اللہ علیہ وسلم کور بیان کل مولود یولد علی الفطرہ آئی علی الاسلام گوڑ چھ مسلمان پتہ چھ انسانیت ات پہ کرو کن ساتن انشاء اللہ خطبہ یہ کیا مطلب گو ام سی کیا فرق پی یہ ون کہ گوڑ چھ انسانیت کن گوڑ چھ مسلمانیت مگر ہر کم بچہ دیوان فطرت اسلامس پہ تمہ پتہ یہ باقی مذاہبن مز امس پن ماحول اس امس آس سمس بنا بہرحال مسلمانس پہ سمجھ میان زندگی من امتحان یون آزمائش ان تکلیف یون یہ میان زندگی ہند لازمی جز مے مگر مومن کس حض گو حدیث اندر کور بیان رسول اکرم صلی اللہ علیہ وسلم عجبا للمؤمن تعجب مومنس اور تعجب عربی پہ ون خوش خبری اہد خطر رچا خیر کی
لا یقضی اللہ لہ شیئا، ییٚمہِ سۭتۍ اللہ تعالیٰ أمِس کانٛہہ فٲصلہٕ کَرِ، أمِس رٕژر سوزِ یا أمِس کانٛہہ شر سوزِ، أمِس کانٛہہ تکلیٖف واتنایہِ، اِلا کان خیرن لہ، یہِ آسہِ یِہٕنٛدِ خٲطرٕ. وٕچھ حظ وۄنۍ دَپہِ اِنسان بہٕ سَمجھا یہِ فلسف، ہے مےٚ اگر یِم آزمٲیشہِ آیہِ پَتہٕ کیٛاہ گوٚو مےٚ حٲصِل؟ سٲنۍ عقل چھِ محدوٗد. ییٚتہِ چھُ بوٚڑ واقع قۄرانہِ مجیٖدَس اَندَر یہِ چیٖز سَمجھنہٕ خٲطرٕ، خضر تہٕ موسیٰ علیہ السلام سُنٛد واقعہٕ. ظٲہِرَن کَرِ تِم کامہِ خضر علیہ السلامَن، موسیٰ علیہ السلامَن کوٚر اعتراض، نہ ہے یہِ کیٛاہ حظ اَکھ کھٲرِکھ نایہِ منٛز بغیر کِراے، ژےٚ نیوٗتھ یِہِنٛدے نایہِ نیوٗتھ ژےٚ زَدٕ کٔرِتھ، ژےٚ بَنووُتھ یہِ ناقِس. اَکھ حسیٖن بَچہٕ اوٚنُن تٔمِس وُٹھُن گَردٕنۍ، ہے کیٛاہ حظ یہِ خۄشوُن یہِ بَچہٕ لۄکُٹ گِنٛدان اوس ہنٛگتہٕ منٛگَس پٮ۪ٹھ ژھٕنۍ تَس گَردٕنۍ اَتھ تھوٚو تُلِتھ. اور ییٚمہِ قومَن دیُت نہٕ اَسہِ بَتہٕ تہِ کِہیٖنۍ، اَسہِ ووٚن یِمَن ہے ضِیافت کٔرۍتو، اَمہِ برعکٕس چھُنہٕ ژےٚ یِہُنٛدُے دیوار تہِ تعمیٖر کٔرِتھ. پَتہٕ ییٚلہِ خضر علیہ السلامَن أمِس ووٚن نہ اَصٕل پَش پَردٕ کیٛاہ چھُ، موسیٰ علیہ السلام گٔے حیران، گوٚو یہِ کیٛاہ سا یَتھ پٔتۍ کِنۍ چھَنہ حِکمت چَلان، یہِ اِنسان کہِ عقل مےٚ آنے والی چیٖز نہیں ہے. بہٕ دَپہٕ ہے مےٚ کیٛازِ حظ آو یہِ مُصیٖبت، ہے مےٚ کیٛازِ حظ آو یہِ تکلیٖف، ہے مےٚ کیٛازِ حظ کوٚر رۄبَن یہِ آزمٲیِش، بہٕ کیٛازِ ترٛونَس یَتھ أزیٖتَس اَندَر، مےٚ کیٛاہ گوٚو حٲصِل؟ ژےٚ یی نہٕ سٲری چیٖز سَمٕجھ، مگر یِہَن سَمٕجھ یۄس تہِ پٔتۍ کِنۍ تکلیٖف حظ آسہِ نہ تَتھ منٛز چھِ حِکمت. بغیر حِکمت چھُنہٕ رۄبُ العالمیٖن کٲنٛسہِ اِنسانَس کانٛہہ تکلیٖف ترٛاوان. تَوَے فرمو کَتھ حدیٖثَس اَندَر، وَلَے سَزاقہ لِأَحَدٍ اِلَّا الْمُؤْمِنُ، یہِ چھَنہٕ یہِ کیفیت کٲنٛسہِ حٲصِل گژھان، یہِ گژھِ صرف ییٚمِس مُکمل ایٖمان آسہِ. گوٚو تکلیٖفَن پٮ۪ٹھ کیٛاہ کَرو أسۍ؟ کٲمِل یقیٖن، کٲمِل تَوَکُل اللہ تعالیٰ ہَس پٮ۪ٹھ کہِ رۄبا ژے ترٛووُتھ مےٚ یہِ تکلیٖف، ژے ترٛووُتھ مےٚ یہِ مُصیٖبت، ژے ترٛووُتھ مےٚ یہِ أزیٖت، مگر مےٚ چھُ پوٗرٕ یقیٖن یہِ أزیٖت چھَنہٕ روزوٕے. ییٚتہِ چھُ قۄرانہِ مجیٖدَس منٛز جِہاد کِس تصورَس منٛز اَکھ آیت آمٕژ، مگر اَکثر علماہو چھِ کٔرمٕژ یہِ نِکہٕ کِس بارَس منٛز استعمال، کیٛازِ قۄرانہِ مجیٖدُک مفہوٗم چھُ عام حظ. أسۍ ہٮ۪کو آیت، یہِ چھُ مفہوٗمَن عام، أسۍ ہٮ۪کو یہِ نِکہٕ کِس بارَس منٛز تہِ فِٹ کٔرِتھ، باقیَن معاملاتَن منٛز تہِ فِٹ کٔرِتھ، جِہاد کِس بارَس منٛز تہِ فِٹ کٔرِتھ. رۄب فرماو سورہ بقرَس منٛز، وَعَسَى أَن تَكْرَهُوا شَيْئًا وَهُوَ خَيْرٌ لَكُمْ، تُہۍ یَتھ چیٖزَس ناپَسنٛد چھِو نہ کَران، اللہ تعالیٰ ہَن آسوٕ تٔتھۍ منٛز تھوٚمُت تۄہہِ خٲر، تۄہہِ کیٛاہ پَتہ چھو. یعنی بال فاجِد، اگر نِکہٕ کِس بارَس منٛز کِتھ پٲٹھۍ کَرو فِٹ، تۄہہِ چھِ پنٛنہِ گَرٕ واجنہِ اَندَر آب باسان، تۄہہِ چھِ پنٛنہِ گَرٕ واجنہِ اَندَر شَکلہِ اعتبار کٔمی باسان، یا تۄہہِ چھُنہٕ کانٛہہ مِزاج باسان پنٛنہِ گَرٕ واجنہِ ہُنٛد پانَس مُطابِق. اَسا اَن تَكْرَهُوا شَيْئًا، تُہۍ چھُو ناپَسنٛدی کَران، مگر تۄہہِ چھَنہٕ پَتہ وَهُوَ خَيْرٌ لَكُمْ، رۄبَن آسہِ أتھۍ آبَس منٛز تیُتھ أمِس صِفت تھوٚمُت یہِ آسہِ تُہٕنٛدِ خٲطرٕ بہتر. أسۍ ہٮ۪کو یہِ جِہادَس منٛز، یعنی جِہاد چھُ بظٲہِر، ییٚلہِ اِنسان جِہادَس نیرِ اَتھ چھُ زُو دیُن، اَتھ چھُ مال دیُن، یہِ چھُ اِنسانَس ناپَسنٛد ناگوار گژھان، یہِ دی ہا سورُے، مگر زُو چھُس ٹوٹھ، رۄب چھُ وَنان نیرُن چھُ، نِکلنا ہے آپ کو، اگر ژےٚ ناگوار گٔے مگر ژےٚ چھی نہٕ پَتہٕ اَتھ پٔتۍ کِنۍ کیٛاہ چھُ خٲر. اَمہِ پَتہٕ روبَن أتھۍ آیہِ تہِ بَینَس اَندَر، وَسا تُحِبُّ شَيْئًا، وۄنۍ چھُکھ ژٕ دَپان نہ یہِ گژھِ آسُن، ژےٚ چھی کانٛہہ چیٖز پَسنٛد، وَہُوَ شَرُّ لَکُمْ، سۄ چھِ چانہِ خٲطرٕ، سۄ چھِ چانہِ خٲطرٕ شَر. ژےٚ بَنٲیِتھ کرٛایٹیریا پنٛنہِ خانٛدارنہِ ہِنٛدۍ، ہَتہٕ حظ یہِ چھُ خوٗبصوٗرت واقعہٕ، یہِ چھُ مالدار، یہِ حظ بَنا ژٕ واجے، مگر ژےٚ چھی نہٕ پَگاہ پَتہ أمِس منٛز کیٛاہ معاملات آسَن بٕتھِ، کیٛاہ واقعی اَسہِ گژھِ نہٕ اَزدٲجی تعلُقات، اَزدٲجی زِندگی بَنہِ ہموار کِنہٕ نہ، یہِ آپ کو نہ یہِ معلوٗم. یا تُہۍ چھُو گَرِ بیٚہوان، ہے بہٕ کَتھ حظ نیرٕ جِہادَس، مےٚ کَتھ حظ رۄبسٕے وَتہِ منٛز کَشمَکَش کَرٕنۍ، سٹرگٕل کَرٕنۍ. ییٚلہِ ژٕ گَرے بیوٗٹھُکھ، تِم فوایِد گٔے نہٕ ژےٚ حٲصِل کینٛہہ یِم ہُمِس نیرَن وٲلِس گٔے حٲصِل، یہِ چھُ اللہ تعالیٰ سَمجاوان اَسہِ اَتھ تناظُرَس منٛز. مگر بہرحال دَرٕ چھُ یِہوٚے، وَمَے یَت تَوَکَل عَلَى اللّٰہِ، یُس تہِ رۄبَس پٮ۪ٹھ کَرِ تَوَکُل، فَحَسْبُہ، اللہ تعالیٰ چھُ تٔمِس کٲفی، اِنَّ اللّٰہَ بَالِغُ اَمْرِہِ، اللہ تعالیٰ چھُ پنٛنہِ کامہِ مُکمل کَران، رۄبَن یہِ اِرادٕ چھُ کوٚرمُت، کایِنات یَتھ تخمیٖنَس پٮ۪ٹھ چھُنہٕ بَنومُت، تِم سارے کامہِ گژھن یَتھ دُنیاہَس اَندَر. اَکھ چیٖز کَرٕ بہٕ ذِکِر تہٕ أتھۍ پٮ۪ٹھ کَرو أسۍ خۄطبَے اولا اِختِتام. یعقوٗب علیہ الصلوۃ والسلام، بہٕ چھُس صرف اِشارَے یوت حظ دِوان، تِکیٛازِ یِم چھِ سٲری چیٖز سانٮ۪ن ذہنَن منٛز، تَوَے چھِ مےٚ سَمجاوُن گژھان سَہل. ییٚمہِ ساتَن یوٗسُف علیہ السلامَن یِمَن بایَن ووٚن، دوٚپُن ییٚلہِ آیِنٛدٕ یِیِو غلَن یِنہِ گَرِ کُس چھُو، یِمَن پیوٚو نہ راشَن کارڈ ہاوُن، تَتہِ چھُ بیٛاکھ اَکھ بوے، سُہ کیٛازِ اوٚن وَنہٕ، ہے سُہ حظ چھِ مٲلِس خدمت آسان کَران، نہ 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 بہٕ دِمو نہٕ، اگر نَے نَیہِ لَٹہِ دُبارٕ تۄہہِ سُہ بوے تہِ اوٚنوَن، کیٛازِ یوٗسُف علیہ السلامَن پَچھٲنۍ یِم، مگر ہُمو پَچھو نہٕ، اوس تصوُرسٕے منٛز تَز، اَسہِ حظ لَگو سُہ کیٖرِس، سُہ کَتہِ آسہِ عروٗج یوٗت ووتمُت، سُہ آسہِ تَتہِ اَتھ مقامَس پٮ۪ٹھ، اِجعلنی علی خزائن الارض، یہِ اوس نہٕ تصوُرٕے. گوٚو کُنہِ ساتہٕ چھِ اَتہِ تُل بیٛاکھ اَکھ سبق تہِ یُس مےٚ ذہنَس منٛز وۄنۍ پیوٚو حظ، کُنہِ ساتہٕ چھِ آسان اِنسانَس پٔستی بُلندی ہِنٛدِ خٲطرٕ گۄڈنیُک سِٹَپ، یِمو لَگو یہِ کیٖرِس منٛز،
دوپک تھپ وتھ نا اوزو بِللہ اللہ تعالیٰ ہن بنو یہے پستی یوسف علیہ الصلوۃ والسلام سند خاطر بلندی ہند سبب دپک تیل دوں سہ امہ پہ یل درائے نا نیران نیران کیا مول ون یا بنی وقال یا بنی یا لا تدخلوا من باب واحد یہ نا اکے دروازے چو امہ وقت دن ملکن اندر فوٹ کت ون قلعہ قلعہ بند پتہ تھوان تک درواز اس یل آسان ملک پہ آج باڈرز باڈرز برو کل اس ملکن آپ پہ باڈر یہ تھوان قلعہ دت دیوار دت پہ تھوان درواز مانو گوبروال یہ نا تھی اکہ اکہ یہ نا تھی اکوٹے اچو اکے دروازے اتھ قرآن مجید مز کن جائیں لکھت کیا ون امہ مگر مفسرین کر ذکر امہ ون یم سات دہ نوجوان خوش شکیل حسن ول اکے درواز اتن خبر نظر مہ لگہ النظر الحق یا العین الحق آمت حدیثس من نظر برحق مگر سی ون یعقوب علیہ السلام توکل کت ون سبب کر اختیار اللہ تعالیٰ چھ کن جائیں تی رکاو سبب اختیار کرن نش ٹھیک کر سبب اختیار مگر امہ پہ پشرون پروردگارس رزلٹ دن وول سہ رب کر بیاں کیا ون لا تدخلوا من باب واحد وادخلوا من ابواب متفرقہ تی ازو بیون بیون دروازو کیا وما اغنی انکم من اللہ من شیء مین یہ تدبیر یہ ہک نہ اللہ تعالیٰ سندس بارس مز رکیت بہ کر کچھ تہ تدبیر مگر چلی تی یہ کیا اللہ تعالیٰ لیکھمت امہ پہ ون ان الحکم الا للہ تکیاز فوصلہ چلان پروردگار سن علیہ توکلت وعلیہ فلیتوکل المتوکلون توکل کرن والن پہ بھروسہ کمس پہ کرن اس تہ کرو اللہ تعالیٰ زار پار سون بھروسہ گھن مضبوط پروردگارس پہ بہرحال تکلیف اذیت مصائب مشکلات زندگی مز ین ول امہ سی مزید زندگی نکھران لیکن بنو پن خطر آزمائش اسمو واپس بی پروردگارس کن چیر گو نی اللہ تعالیٰ کرو زار پار امس گنہ رب العالمین تمن کر درگزار اقول فیہا برائن فان کان صوابا فمن اللہ وان کان خطا فمنی ومن الشیطان واللہ ورسول بریان منہ ربنا تقبل منا انک انت السمیع العلیم الحمد للہ الذی وحدہ الصلاۃ والسلام علی من لا نبی ابادہ خطبہ اولا سندر اس بوزان یس کھانا ناو دت غالباً ات مضمونس یہ اصل یم زن دنیاوی مشکلات مصائب تکلیف اذیت واتان ات کیا مقصد اس ون کہ تریو مقصدو خطر مومنس خطر آزمائش اور اس غافل انسان آ تہند خطر تنبی وارننگ اور اس گنہگار انسان تہند خطر سزا مگر ترشونی حالت من کوشش کرنے ربس کن لٹو ربس کن رجوع کرن کیازکہ اس پتہ واقعی اس تیوتہ ایمان اللہ تعالیٰ سے امہ سی آزماوان اس گنہگار تم تنبی تی یا گنہ پتھ کن کرمت تک پہ سزا مگر اکوئی چیز گھس اس کہ امہ سیل اس کفار اسمو واپس بی اللہ تعالیٰ کن اس کرو رجوع مگر یہ تم قید اخ یاد لا یکلف اللہ نفسا الا وسعہا قرآن آیت رب یل کنس ترائے نا تکلیف یہ اہند ایمان تو استطاعت مطابق تراوان یہ تیت تکلیف اس انسان ہی تلت ایمان اعتبار برو کن بوزو ان شاء اللہ یمس یوتا ایمان مضبوط آس تم اعتبار یہ تکلیف لہذا گھس نی ون یہ گامس مز ہت وچ پھلن وچ پھستن امس آو سہ پروردگار بھائی نا اوزب اللہ مے تروو یہ تکلیف ثہ سمجھ ٹھیک ایمان مضبوط تیل ثہ سمجھ تک ربس زیادہ قریب اس ربس زیادہ قریب آ اللہ تعالیٰ سے امس زیادہ آزماوان ساروی کھت قریب یت کائنات اندر تم گئی ایم بی اے کرام پریو سیرت قصص قصص النبیین یم کتاب ات پہ ساروی کھت زیادہ تکلیف کمن واتمت ایم بی اے کرام اور ایم بی اے کرامو یم ساروی کھت زیادہ تکلیف وچ تم وچ امام کائنات رسول اکرمو صلی اللہ علیہ وسلم مگر کرن کیا اچھا بن کئی ماجہ بیین تک بس کوشش کر بیلنس کر کی دروس یا یم خطبہ وغیرہ ات من ماجن بینی ہند خطر تھوڑا رہنمائی کیا کہ مصیبت من زیادہ پہن مسلہ گسان سانہ ماجہ بین اکس حدیثس اندر آو بیان کر رسول اکرم صلی اللہ علیہ وسلم سیدنا ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ روایت فرمک ان رسول اللہ اس اللہ تعالیٰ سن پیغمبر علیہ الصلوۃ والسلام برین یم مبرہ یم دور کہیں تعلق روز نہیں یمن پیغمبر صوبس ست یم ترے کامی کرن نمبر اک من الصالقۃ والحالقۃ والشاقۃ
سالکا کۄس گٔے، حالکا کۄس گٔے، شاقہ کۄس گٔے، یِم چھِ صفت حظ. سالکا چھِ تٔمِس خاتوٗنہِ وَنان ییٚلہِ مُصیٖبت آو أمۍ لایہِ چِکہٕ دِنۍ، چِکن منٛز چھِ یہِ بٕتھِس لایہِ، اَتھ چھِ وَنان اَردوس منٛز بیان کَرُن، کٲشِر پٲٹھۍ گٔے لیلہٕ کَرنہِ. پٮ۪ٹھ حدیٖثَس منٛز آو لیس منا من ضرب الخدود وشق الجیوب ودعا بدعا جاہلیہ، تِم چھِنہٕ میٲنِس طٔریٖقَس پٮ۪ٹھ کیٚنٛہہ. ییٚلہِ مُصیٖبت یِیَکھ یِم آسَن گِریبان ژَٹان، یِم آسَن بٕتھِس چپاتہٕ لایان، اور یِم آسَن تِم جہلت تہٕ تِم وٮ۪داغ دِوان یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان لیلہٕ کَرنہِ. گوٚو سۄ بیٚنی سۄ موج یۄس مُصیٖبتَس منٛز بٕتھِس چپاتہٕ دِتھ چِکہٕ دِی پیغمبر صٲب چھِ أمِس نِش بٔری. نمبر تہِ کوٚرُکھ بیان والحالقہ، کینٛژھن سوسایٹِیَن منٛز اوس ییٚتہِ ییٚلہِ مُصیٖبت آو یِم ٲسۍ مَس کَڑان یا ٹِنکَلٕے کَران، مَسک آسان مَس کَڑُن، یہِ تہِ چھِ اَتھ منٛز یِوان. وۄنۍ شاقہ، شاقہ گٔے یِہوٚے گِریبان ژَٹَن واجِنۍ، پَلَو ژَٹَن واجِنۍ. یعنی یِم چھِ ترٛیشوَے چیٖز کَتھ پٮ۪ٹھ دلالت کَران؟ أہٕنٛزِ بے بسی پٮ۪ٹھ. أمِس چھُنہٕ اللہ تعالیٰ ہَس پٮ۪ٹھ یقیٖن، أمِس چھُنہٕ اللہ تعالیٰ ہَس پٮ۪ٹھ توکُل، تَوَے چھِ یہِ بے بس گژھان اَتٮ۪ن. ییٚمِس رۄبَس پٮ۪ٹھ توکُل آسہِ مُصیٖبتَس منٛز گژھِ نہٕ یہِ بے بس. ییٚلہِ سیدنا سعد بن معاذ، سعد بن عبادہ رضی اللہ تعالیٰ عنہ اوس، یہِ گوٚو بٮ۪مار حظ، أمِس گٔے خبرِ رسول اکرم صلی اللہ علیہ وسلم. اَمہِ پَتہٕ ییٚلہِ أہٕنٛدِس رۄیَس کُن نظر ترٛووُکھ، نبی کاینات صلی اللہ علیہ وسلم چھِ اُشاران، امام کاینات، صحابن گوٚو ہنا تعجب پہمت، کیٛاہ نبی تہِ وَدنہٕ صلی اللہ علیہ وسلم. ییٚلہِ پیغمبر صٲب یہِ کیفیت وٕچھ فرمووُکھ الا تسمعون، تُہۍ چھُو نہ بوزان، ان اللہ لا یعذب بدمع العین، اللہ تعالیٰ چھُنہٕ چشمہٕ ہارنَس پٮ۪ٹھ عذاب کران. یہِ گٔے بیلنس حظ. اَمہِ مطلب گوٚو حظ اگر کٲنٛسہِ مُصیٖبت آو، کانٛہہ نزدیٖک عزیٖز اقارِب گُزریو، یہِ روزِ خاموش؟ نہ نہ، اوٚش ترٛاوُن چھُنہٕ اِسلامن منع کوٚرمُت. وٕچھ حظ یِم چھِ اِموشنٕز، سایکالجی منٛز چھِ اَتھ وَنان اِموشنٕز، یِم چھِ جذبات. اِنسان لاکھ چھُپٲیِن یِمن، یِم گژھن مُظہر، یِمن ہُنٛد گژھِ اِظہار. اوٚش ترٛاوُن غمس منٛز یہِ چھُنہٕ غلط کینٛہہ، یعنی جٲیِز غمُک اِظہار کَرُن. شریعتن کوٚر نہٕ اَتھ منع، مگر شریعتن کوٚر پَتہٕ حدٕ نٮ۪بر نیرنَس منع. تَوَے ییٚلہِ رسول اکرم صلی اللہ علیہ وسلم چشمانی مُبارک اومُت اوٚش ووت، فرمووُکھ ان اللہ لا یعذب بدمع العین، اللہ تعالیٰ چھُنہٕ چشمہٕ ہارنَس پٮ۪ٹھ، اوٚش ہارنَس پٮ۪ٹھ عذاب کران، ولا بحزن القلب، یا دِل آسہِ غمگیٖن. یہِ زانہِ سُے کٲشِر پٲٹھۍ چھِنہ زانہِ سۄ یِہے ییٚلہِ تٮ۪نٛگُل پیٚیہِ، چھِ تٔمسٕے آسان تَران سُہ غم فِکرِ مےٚ کیُتھ غم چھُ. دِل آسہِ غمگیٖن، دِل آسہِ مغموٗم، چشمو آسہِ اوٚش ہاران، ولا کینٛہہ یو اَسہِ بہٕ بِہاز آو یرحمو واشارا الا لسانی، البتہ فرمو کہِ اللہ تعالیٰ کٔرِو عذابہِ کہِ یَتھ بُنیادَس پٮ۪ٹھ. پَتہٕ کوٚرُکھ پنٛنِس، أسۍ وَنو پَنٕنۍ سٲنۍ زیو، یہِ کُن کٔرٕکھ یہِ حظ یہِ اِشارٕ، فرمووُکھ اگر ییٚمہِ منٛز ژےٚ لفظ سُہ کوٚڑُتھ، ییٚمہِ لفظ سۭتۍ اللہ تعالیٰ گوٚو ناراض، تیٚلہِ کٔرِو عذاب پَتہٕ. یا یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ ابراہیم گُزریو رضی اللہ عنہ، پیغمبر صٲبُن لختی جِگر، مُشرِکو یہِ دیُت تانہٕ نعوذ باللہ، سورہ کوثر اگر تُہۍ پٔرِو تھوڑا پَسہِ منظرَس منٛز، دوٚپُکھ یا وٕچھ حظ ابتر ہسا بَنہِ نعوذ باللہ، ابتر گوٚو یۄس نہٕ پٔتۍ کِنۍ نسل آسہِ کٕہٕنۍ، کیٛازِ شُریو منٛز اوس نہٕ اولادو منٛز لٔڑکو منٛز کٕہٕنۍ زِنٛدٕ روزان. رۄبَن سوٗز پَتہٕ تٔتھۍ پٮ۪ٹھ سورہ کوثر. ییٚلہِ اِبراہیم گُزریو نہ چشمانہِ مُبارک ووت اوٚش، اَمہِ پَتہٕ کوٚر صحابو منٛز عبدالرحمٰن ابن عوفَن سوال، یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ تہِ حظ؟ فرمووُس ان العین تدمع، میانہِ چشمانہِ مُبارک چھِ اوٚش ہاران، والقلب یحزن، میون دِل مُبارک چھُ غمگیٖن، ولا نقول الا ما يرضي ربنا، مگر أسۍ کرو سُے کلام ییٚمہِ سۭتۍ نہٕ سون رۄب ناراض گژھِ. ٲخری چیٖز، اکھ مِنٹ لگہِ مےٚ اَتھ حظ، أتھۍ پٮ۪ٹھ کوٚر اَسہِ اِنشاء اللہ أزیُک درس بنٛد، أزیُک یہِ خۄطبہٕ بنٛد. پیغمبر صٲبو فرمو صلی اللہ علیہ وسلمو فرمووُکھ وَ اِن اصابک شیء اُن، ییٚلہِ مُصیٖبت آسہِ یِوان، ییٚلہِ تکلیٖف آسہِ یِوان، فلا تقل لو انی فعلتُ قضا قال قضا و قضا، یہِ نہٕ دَپان اگر مےٚ یہِ کَریو نہ تیٚلہِ گژھِ ہا یِتھ پٲٹھۍ یِتھ پٲٹھۍ. یہِ چھُ لفظ اگر چھُنہ عربیس منٛز چھِ اَسہِ وَنان لَو اگر، یہِ چھُ کٲشُر قومَس بوٚڑ دود، یہِ چھُ مےٚ خۄطبہٕ ہیٚرِ پٮ۪ٹھ وَنان حظ مِمبرَس پٮ۪ٹھ، یہِ چھُ اَتھ قومَس دودٕے حظ. ہے اگر مےٚ یہِ کَریو تیٚلہِ آسہِ ہا یِتھ پٲٹھۍ، اگر اَسہِ یہِ کَریو تیٚلہِ بَچہِ ہا یہِ، اگر یہِ کَریو تیٚلہِ گژھِ ہا نہٕ یہِ. تھوڑا کَرٕ بہٕ اَتھ وضاحت، تِکیٛازِ یہِ چھِ اکثر اَتھ چھَنہٕ وضاحت تہِ گژھان کُنہِ جایہِ. یہِ اگر کَتٮ۪ن چھُ اِستعمال کَرُن جٲیِز، کَتٮ۪ن چھُنہٕ جٲیِز. علامہ ابن حُسیمی رحمہ اللہ چھُ کِتابُ توحیٖدَس شرح لیکھان، تَتھ ناو القول المفید،
تہِ معروٗف شرح تَمِچ القول المفیٖد، تٔتھۍ منٛز چھِ اَمیُک استعمال لیکھان. فرمان اگر شریعتَس پٮ۪ٹھ چھِ اعتراض کَرنہٕ خٲطرٕ لَو کوٚرُت استعمال، اگر کوٚرُت استعمال یِتھ پٲٹھۍ مُنافقو کوٚر ییٚلہِ أسۍ جنٛگہِ عہد چھِنہ پَران، جنٛگہِ عہدَس منٛز ییٚمہِ ساتہٕ 70 صحابہ گٔے شہیٖد، یِمن مُنافقو دیُت مُسلمانَن تانہٕ، ہے وَنیو نہ مانیو، اگر سون مانیو آز ما نعوذ باللہ نعوذ باللہ، أسۍ وَنو شہیٖد، تِمو دوٚپ قتل گٔژھِو نہٕ تیٚلہِ، یہِ گوٚو شریعتَس پٮ۪ٹھ اعتراض. جہاد کَرُن کوٚر فرض تَمہِ وِزِ رۄب العالمیٖنَن، نَمو کوٚر شریعتَس پٮ۪ٹھ اعتراض. گوٚو اگر شریعتَس پٮ۪ٹھ اعتراض آسہِ لَو اگر استعمال کَرُن چھُنہٕ جٲیِز. نمبر زٕ، اگر تقدیٖرَس پٮ۪ٹھ اعتراض آسہِ، ہاے تَتھ دۄہَس اللہ تعالیٰ بَچٲے، ہاے تٔمِس منٛز یِم ٲسۍ، ہاے پھلٲنِس تہِ پھِستٲنِس ییٚمہِ دۄہ بہٕ یَتھ تاونَس، یہِ چھِ حظ وَنان کٲشُر تقدیٖرَس پٮ۪ٹھ کَران اعتراض، یہِ تہِ چھُنہٕ جٲیِز، یہِ چھُ حرام یہِ چیٖز وَنُن. اور یِتھَے پٲٹھۍ ندامَتُک اِظہار کَرُن، کانٛہہ نۄقصان ووت اِنسانَس کُنہِ کامہِ سۭتۍ، کاش مےٚ آسہِ ہا نہٕ یہِ کوٚرمُت، یہِ ما آسہِ ہا گوٚمُت، یہِ مُصیٖبت ما آسہِ ہا آمُت، ہُہ چیٖز، یہِ چھُ تقدیٖرَس منٛز، یہِ چھُ لیوٚکھمُت رۄب العالمیٖنَن تہِ، سُہ وٕچھ ٲسۍ تَمہِ سۭتۍ یِہوٚے موضوٗع وٕچھان حظ، یہِ چھِ آزمٲیِش، یا چھِ تَمہِ بی، یا چھِ سزا، یہِ چھِ تقدیٖرَس منٛز لیکھِتھ. لِہٰذا یہِ چیٖز وَنُن حسرت خٲطرٕ، ندامَت خٲطرٕ، یہِ تہِ چھُنہٕ شریعتَن جٲیِز کیٚنٛہہ. یِتھَے پٲٹھۍ کانٛہہ کَرِ گۄناہ، ییٚتہِ چھِ نفر کَران گۄناہ دَپان ہَتا غفوٗر رحیٖم، اگر نَے اللہ تعالیٰ یژھِ ہا بہٕ تہِ کَتہِ کَرٕ ہا تیٚلہِ گۄناہ، یہِ ٲسۍ اَصٕل وَنان کٲشُر. تِمَن ییٚلہِ وَننہٕ اوس یِوان ہے رۄبَس ترٛٲیِتھ کیٛازِ چھُ غٲرَن ناو دِوان، تِم کیٛاہ ٲسۍ وَنان، اگر نَے اللہ تعالیٰ یژھِ ہا أسۍ کَرہو شِرک، تِم ٲسۍ شِرک تھاسان پَروَردِگارَس، دَپان تُہٕنٛزٕے رضا چھِ تَوَے چھِ أسۍ کَران، یاد چھُ گژھان کٲشِر کر کانٛہہ گۄناہ پَتہٕ کیٛاہ وَنان گۄناہ کٔرِتھ، دَپان ییٚلہِ نہٕ رۄب یژھِ ہا بہٕ کَرٕ ہا یہِ گۄناہ، یہِ ٲسۍ تٔمی تَوَے چھُس بہٕ یہِ گۄناہ کَران، گۄناہگار دِوان پانَس ٹھوٚر کَمہِ سۭتۍ، اگر سۭتۍ، یہِ تہِ چھُ حرام. البتہ کَتٮ۪ن چھُ جٲیِز، دۄن جایَن چھُ یہِ جٲیِز، اگر اِنسان تَمنا کَرِ ہے کاش مےٚ آسہٕ ہَن رۄپیہِ، ییٖژ دولت منٛد آسہٕ ہا، بہٕ آسہٕ ہا غریٖبَن مِسکیٖنَن نادارَن یوٗتاہ مَدَد کَرٕ، یہِ چھُ جٲیِز. نیکچَن کامٮ۪ن منٛز تَمنا کَرُن، ہے کاش، مِثال أسۍ کَرو گۄڈٕ اللہ تعالیٰ زار پار، رۄب العالمیٖن سوٗزِن تَتھ جایہِ پَکَس اَسہِ سارنٕے، ہے کاش اگر مےٚ پونٛسہٕ آسہٕ ہَن، یا مےٚ آسہِ ہا تیوٗتاہ سرمایہِ، پَنُن مول موج سوزٕ ہَن بہٕ حجَس یا عُمرَہَس، یہِ چھُ جٲیِز. یہِ تَمنا کَرٕنۍ چھِ، یہِ چھُنہ اگر، اَتھ چھُنہٕ کیٚنٛہہ پَرواے. یا یِتھَے پٲٹھۍ خبر، بطوری خبر، جیسے دَپٮ۪س أمِس آو کانٛہہ دوس بغیر اِنفارم، أمِس چھَنہٕ پَیی مےٚ آو دوس، دوٚپمَس ہے کاش مےٚ آسہِ ہا پَتہ ژٕ یِکھ، ژےٚ چھے پَتہ بہٕ کیٛاہ کیٛاہ کَرٕ ہا چانہِ خٲطرٕ تَیار، تعظیٖمَس منٛز، اِکرامَس منٛز.